چھَس وۄنۍ منٛدچھان یہِ وَننَس، أسۍ حظ ٲسی نہٕ اَتھ لایق، مگر اَسہِ گوٚو وٕنکیٚنَس مُسافِر سٕنٛدِ کھۄتہٕ بدتر۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ناظریٖن کرام، تۄہہِ آسیو پَیی کہِ اوترٕ اوس اکھ طوٗفان، یَتھ طوٗفانَس منٛز واریاہ زیادٕ مکان ڈیمیج گٔے، واریاہَن واریاہَن جایَن، واریاہَن محلَن منٛز گٔے اکھ اکھ، زٕ زٕ، ترٛےٚ ترٛےٚ مکان ڈیمیج۔ لیکن علمگر بازرَس اندر کَرے مےٚ راتھ اکھ سٹوری، یَتھ منٛز کہِ تۄہہِ مےٚ پتہٕ کَنۍ چھُ یہِ فیملی وٕچھان، یِہٕنٛز سٹوری کَرے مےٚ، یِمَن اوس واریاہ زیادٕ نۄقصان گوٚمُت، ترٛٮ۪ن پورَن چھُ یِمَن نۄقصان گوٚمُت۔ لیکن یِمَن گٔے اکھ پرابلم، یُس زَن کہِ یِمو اکاؤنٹ نمبر اوس دیُتمُت، تَتھ گٔے ٹرانزیکشن پرابلم۔ برایہِ مہربٲنی کٔرِتھ، أکیٛاہ چھِ یِم وٕنکیٚنَس مےٚ پَتہٕ کَنۍ بیٚیہِ یہِ فیملی، یِمو کوٚر مےٚ فون، اَسہِ حظ چھِ واریاہ زیادٕ فون یِوان کہِ تۄہہِ نہ سا چھُنہٕ ٹرانزیکشن گژھان کِہیٖنۍ نہٕ۔ باقٕے زاننٕچ کوٗشِش کٔرِو تُہۍ یِمنٕے سۭتۍ کہِ یِہُنٛد وَنُن کیٛاہ چھُ پنٛنِس کشمیٖر کِس عوامَس۔ دیٖدی، کیٛاہ مسلہٕ اوسوٕ تۄہہِ سۭتۍ آمُت راتھ پیش؟ اَسہِ حظ کَرے راتھ پنٛنِس کشمیٖر کِس عوامَس رِکویسٹ، اَسہِ کٔرۍتو مدد۔ اَسہِ حظ گوٚو یَوٕ یُس یہِ واو آو، أمۍ حظ وٲلۍ اَسہِ زٕ پۄہَر۔ ٹھیٖک۔ ترٛیٚیِم پۄہَر حظ ووت اَسہِ پَتہٕ صُبحٕکۍ روٗدٕ سۭتۍ۔ ٹھیٖک۔ اَسہِ حظ درٛاو نہٕ کِہیٖنۍ تہِ نہٕ۔ اَسہِ چھُو تۄہہِ یہِ راتھ تہِ یہِ کَتھ ؤنمٕژ۔ بے شک۔ وۄنۍ دارِ نہٕ اَسہِ کشمیٖرُک عوام کِہیٖنۍ تہِ نہٕ، مگر اَسہِ چھِ یِم پَنٕنۍ بیٚنہِ بٲے، اَسہِ چھُ پوٗرٕ شک اَسہِ کَرَن یِم مدد، اَسہِ تُلَن یِم ییٚمہِ غریٖبی منٛز تھوٚد۔ أسۍ چھِ وٕنکیٚنَس پَتھر پیٚمٕتۍ۔ بے شک۔ مےٚ حظ چھُ درُج، تٔمِس گٔے 25 دۄہ آز زنٛگ پھٕٹمٕتِس، تٔمِس چھِ وۄنۍ دوٚیِم سٔرجٔری۔ ٹھیٖک۔ وۄنۍ چھُ مےٚ ہسبنٛڈ، یہِ حظ چھُ کنیکٹر۔ أمِس حظ چھُ یہِ رۄپیَس 7-8 ساس تنخواہ، أمِس حظ چھُنہٕ تَمہِ علاوٕ کِہیٖنۍ تہِ نہٕ۔ ٹھیٖک۔ أمِس چھِ ژور ڈِسکہٕ کمرَس، أمِس چھےٚ کمرٕچ واشل گلیمٕژ۔ باقٕے حظ چھِ مےٚ یہِ ہَش تہٕ أمِس حظ چھُ پیس میکر ترٛٲوِتھ، أمِس تہِ چھِ ژور آپریشن کمرَس۔ یہِ تہِ حظ چھےٚ اَڑلیٚچی، بہٕ کیٛاہ کَرٕ؟ وۄنۍ کٔرۍتو مےٚ فی سبیل اللہ مدد۔ وۄنۍ یُس اَسہِ راتھ اکاؤنٹ نمبر اوس اَسہِ دیُتمُت، تَتھ حظ گٔے اَسہِ پرابلم، سُہ حظ گوٚو اَسہِ بنٛد۔ پرابلم کیٛاہ گٔے؟ پرابلم وٲتۍ نہٕ پونٛسہٕ وونٛسہٕ کِہیٖنۍ تہِ نہٕ۔ اَسہِ چھِ واریاہ فون یِوان، واریاہ فون یِوان، أسۍ ترٛاوو تۄہہِ پونٛسہٕ۔ تۄہہِ کَریووٕ بینکَس سۭتۍ رٲبطہٕ؟ بینکَس سۭتۍ کَریو رٲبطہٕ، تِمو دوٚپ اَتھ چھِ دۄہَس 20 ٹرانزیکشن۔ 20 ٹرانزیکشن۔ تو ناظریٖن کرام، تُہۍ چھِو وٕچھان، یِمو چھِ بینکَس سۭتۍ تہِ کَریومُت رٲبطہٕ، یا یِمَن چھِ کشمیٖرُک عوام وٕنکیٚنَس فون کَران، تۄہہِ کیٛازِ چھُنہٕ ٹرانزیکشن گژھان؟ ٹرانزیکشن چھِ ٲسمٕژ یِمَن لِمِٹ 20 ٹرانزیکشن دۄہَس، لیکن وۄنۍ چھو تۄہہِ پَیی، 10-20 رۄپیہِ گٔژھِتھ چھِ یِم رۄپیَس 2000 چھِ یِمَن راتھ دۄہَس وٲتمٕتۍ۔ باقٕے ہیٚکِو تُہۍ وٕچھِتھ، نۄقصان چھِ واریاہ زیادٕ یِمَن۔ اللہ پاکی قسم چھِ دِل گژھان تنٛگ۔ باقٕے اگر کٲنٛسہِ بٲیِس ویرِفاے آسہِ کَرُن، سُہ ہیٚکہِ علمگر بازار یِتھ، سُہ ہیٚکہِ زٔڈۍ بل تھانَس نِش تہِ گٔژھِتھ، سُہ ہیٚکہِ ویرِفاے کٔرِتھ۔ اہن حظ۔ باقٕے چھِ یِم ییٚتہِ بیٚنہِ میٛانہِ یا ییٚکیٛاہ چھِ موج یا ییٚکیٛاہ یہِ بوے چھُ، اللہ تعالیٰ ہَس پَتہٕ اگر یِمَن گُزار چھِ کِہیٖنۍ، بیٚیہِ نَیہِ سَرٕ یہِ بَناونُک۔ وۄنۍ چھِ کشمیٖر کِس عوامَس گُلۍ زٕ گٔنٛڈِتھ بہٕ تہِ کَران رِکویسٹ، یِمَن کٔرِو مدد برایہِ مہربٲنی کٔرِتھ، برایہِ اِنسٲنیت۔ یُس سُہ اگر تُہۍ یِمَن مدد کٔرِو۔ یہِ حظ چھُکھ موٗجوٗد، یہِ چھُکھ موٗجوٗد، اَسہِ کَرَن مدد، یہِ چھُکھ موٗجوٗد، یہِ رایَکھ نہٕ کِہیٖنۍ تہِ نہٕ۔ خۄداوندِ کریٖم دِیَکھ یہِ اَمِچ موٚزوٗرۍ پنٛنٮ۪ن گَرَن، پنٛنٮ۪ن عٲلَن عیالَن، مگر اَسہِ تُلِن وٕنکیٚنَس ییٚمہِ سختی منٛز تھوٚد۔ بہٕ نہ حظ ہٮ۪کہٕ نہٕ کٲنٛسے ؤنِتھ۔ تۄہہِ چھُو دیٖدی کانٛہہ اکاؤنٹ نمبر یُس زَن کہِ وٕنکیٚس عوامَس دِمو؟ اَسہِ حظ چھُ اکاؤنٹ نمبر، أسۍ تھاوو سُہ سکریٖنَس پٮ۪ٹھ حظ دِتھ ییٚمِس ماجہِ ہُنٛد۔ ٹھیٖک۔ یِم ہٮ۪کَن تٔتھۍ ترٛٲیِتھ وۄنۍ پونٛسہٕ۔ کیٛازِ؟ راتھ کٔمۍ سُنٛد اکاؤنٹ نمبر راتھ حظ اوس مےٚ ہسبنٛڈ سُنٛد نمبر دیُتمُت تہٕ مگر تَتھ حظ گوٚو پرابلم، سُہ حظ گوٚو بنٛدٕے۔ تَتھ حظ چھُنہٕ کِہیٖنۍ پونٛسہٕ وونٛسہٕ گژھان۔ وۄنۍ فی سبیل اللہ، فی سبیل اللہ، اگر یور یُن تہِ آسہِ کٲنٛسہِ، ویرِفِکیشن تہِ آسٮ۪س کَرٕنۍ، تِم یِن یور۔ تِم دیٖتَن اَسہِ اَتھَس کٮ۪تھ، ییٚلہِ نہٕ تِم اٮ۪کاوُنٛٹَس منٛز ترٛاوَن، اَتھَس کٮ۪تھ دیٖتَن۔ مگر أسۍ چھِکھ وَنان، راہ خۄدا، اَسہِ کٔرۍتو مدد، اَسہِ کٔرۍتو مدد۔ مےٚ حظ چھُنہٕ یقیٖنَے گژھان، اَسہِ گوٚو یہِ، مگر بہٕ چھَس پاگل گٔمٕژ۔ بہٕ چھَس دَپان، أسۍ کَتہِ بَناوو وۄنۍ یہِ، اَسہِ کُس دِیہِ یہِ؟ بہٕ حظ چھَس وۄنۍ منٛدچھان یہِ وَننَس، أسۍ حظ ٲسی نہٕ اَتھ لایق، مگر اَسہِ گوٚو وٕنکیٚنَس مُسافِر سٕنٛدِ کھۄتہٕ بدتر۔ مےٚ حظ چھِ جِگر پٮ۪وان ؤسِتھ، اَسہِ چھِ ژِنٮ۪ن توٚملَس اوس اَسہِ یِہوٚے گوٚمُت، تُہۍ ہیٚکِو ییٚتَس محلَس پرٛژھِتھ، اَسہِ چھِ سٲری وَنان، تۄہہِ چھُو نار لوٚگمُت کِنہٕ یہِ چھُو تۄہہِ واوَن وولمُت، مگر مےٚ چھُنہٕ یِوان سَمجھے اَسہِ کیٛاہ چھُ۔ وۄنۍ کٔرۍتَن مہربٲنی، مہربٲنی تِمَن اِمام زادَن ہٕنٛدِ پونٛسہٕ، تِمَن ترٛٲوتَن ترٛیش ترٛٲوتَن تِمَن۔ اَسہِ چھِ راتہٕ پٮ۪ٹھ صرف وَنان تھانہٕ وٲلۍ، تُہۍ یِیِو توٗرۍ، تُہۍ شۄنٛگِو تٔتی، تُہۍ بِہِو تٔتی۔ مگر بہٕ کیٛاہ گژھکھ لۄکچہِ لۄکچہِ کورِ ہٮ۪تھ یہِ تھانَس منٛز؟ مےٚ چھِ ییٚتہِ زٲمٕژ کورِ، پنٛنہِ کورِ زٕ زٲمٕژ کوٗر، تِم آیہِ اَسہِ راتھ مَدَد دِنہِ۔ تِمَن بیوٗٹھ ییٚتہِ ہاٹھٕے، تِم آیہِ بِچارِ بَڈگامہِ پٮ۪ٹھ یہِ دَپان ٲسۍ، أسۍ تُلو ییٚتہِ تھوٚد۔ تۄہہِ چھُو نا زیننَس چھُو نا تۄہہِ أمِس وَرٲے کٕہٕنۍ؟ مےٚ چھُ درٛوے، تٔمِس گٔے 25 دۄہ۔ موجی، مہ ہےٚ وَدُن، موجی۔ کشمیٖرُک عوام چھُ اِنشاء اللہ، اُمید چھےٚ کہِ یِم کَرَن مَدَد۔ 25 دۄہ۔ ڈاکٹر چھِ وَنان، أسۍ کَرو أمِس وۄنۍ دوٚیِم سٔرجری۔ وۄنۍ ٲسۍ أسۍ وَنان، أسۍ کٕنو پَلو زَچہِ وَلو زَچہِ، أسۍ لاگو۔ لیکن سُہ تہِ چھُنہٕ یِمن درٛامُت کِہیٖنۍ۔ سُہ چھُ صرف وَنان، مےٚ نِیِو تُہۍ گَرٕ۔ سُہ چھُ ڈاکٹرَن لَگان لَڑٲے، مےٚ نِیِو گَرٕ۔ ییٚتہِ کیٛاہ، سُہ مَرِ ییٚتَس بِچور۔ ناظریٖن کرام، واریاہ زیادٕ اِموشنل سٹوری چھِ یہِ۔ یِمن بِچارٮ۪ن آسہِ ہا مدد گوٚمُت، لیکن یُس یِمن یہِ اکاؤنٹ پرابلم چھےٚ گٔمٕژ، اَتھ چھِ ٹرانزیکشن پرابلم یِمن گٔمٕژ۔ برایہِ مہربٲنی کٔرِتھ، وٕنکیٚنَس چھِ أکیٛاہ یہِ ماجہِ ہُنٛد اکاؤنٹ دِمو أسۍ، برایہِ مہربٲنی کٔرِتھ 10 رۄپیہِ، 20 رۄپیہِ، یہِ تۄہہِ پَنُن ہُہ باسیو، برایہِ مہربٲنی کٔرِتھ اِنسٲنیت لحاظہٕ یِمن کٔرۍزیو مدد۔ باقٕے یہِ ویٖڈیو کٔرِو زیادٕ سے زیادٕ شیئر۔ دِیِو اجازت۔ السلام علیکم ورحمۃ اللہ۔